أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تبارك وتعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المسلمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم بارك لنا فيما رزقتنا وقنا عذاب النار. اللهم يا غياث المستغيثين أغثنا، ويا رجاء المنقطعين لا تقطع رجانا، ويا راحم العاصين ارحمنا، ويا غافر المذنبين اغفر لنا، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اشرح صدورنا، اللهم تمم تقاصيرنا، اللهم يسر أمورنا، اللهم احصل مرادنا. يا حي يا قيوم برحمتك نستغيث. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. یتیٖم شکور جواد کریم۔ یتیم شکور جواد کریم حریص علیکم رؤوف رحیم۔ حریص علیکم رؤوف رحیم۔ خطیب فصیح طبیب حکیم۔ خطیب فصیح طبیب حکیم رسول امین خلیل کریم۔ رسول امین خلیل کریم۔ مزمل مدثر معلی مقام۔ مزمل مدثر معلی مقام۔ رسول خدا پر ہزاروں سلام۔ رسول خدا پر ہزاروں سلام۔ صلى الله تعالى عليه وسلم تسليما كثيرا كثيرا۔ تعریف کائنات کِس رب العالمینس کُن، یُس رب العالمین چارٕ ساز، مشکل کشا، فریاد رس، یٲری کرن وول، یاوری کرن وول۔ کوتاہ چھُ؟ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفن سۭتۍ سۭتۍ درود السلام بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود السلام پتہٕ، معزز سامعین، سیرت النبی کہِ حوالہٕ چھِ أسۍ صلی اللہ علیہ وسلم کتھ کران، تِہنٛدۍ فضٲیل، تِہنٛز عظمت، تِہنٛز بزرگی کۭژاہ چھِ قرآن مجیدس اندر بیان کٔرمٕژ اللہ تعالیٰ ہن، اور کۭژاہ عظمت کٔر پانے بیان اللہ تعالیٰ سٕنٛدِ حکمہٕ سۭتۍ رسول رحمتن صلی اللہ علیہ وسلم۔ علامہ ابن القیم رحمت اللہ علیہ فرماوان، ییٚلہِ ہسا أسۍ تِہنٛدِ نامِ مبارک گٔنٛزراوو، تِہنٛدۍ صفات گٔنٛزراوو، یِم قرآن مجیدس اندر بیان کٔرۍ رب العالمین، تِہنٛدۍ نامِ مبارک گٔنٛزراوو، یِم ہسا چھِ قریب قریب 200 کھۄتہٕ زیادٕ سمان۔ کٔژو ہتو؟ 200 نامِ مبارکو زیادٕ سمان۔ اسمِ مبارک، نامِ مبارک، صفات حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور یِہُنٛد مشہوٗر نامِ مبارک، اسمِ مبارک، یہِ تِمو پانے کوٚر بیان أکِس حدیثس اندر، یتھ راوی چھُ جبیر بن مطعم رضی اللہ تعالیٰ عنہ، بخاری کہِ حوالہٕ چھِ روایت، فرماوان، فرموو رسول کریم صلی اللہ علیہ وسلم، إن لي أسماء، میانیو صحابو، مےٚ چھُ واریاہ اسم مبارک، واریاہ نامِ مبارک۔ اتھ حدیثس اندر کوٚرُکھ بیان، مشہوٗر نامِ مبارک چھُ انا محمد صلی اللہ علیہ۔ لفظ محمد ییٚلہِ أسۍ پننِس دہانس پٮ۪ٹھ چھِ انان، أکِس حرفس چھِ 10 نیکی۔ یہِ وٕچھِو، لفظ محمد کوٚر قرآن مجیدن تہِ استعمال واریاہن جاین۔ سورہ فتحس اندر محمد رسول اللہ، بیٚیہِ جایہِ ما كان محمد أبا أحد من رجالكم، بیٚیہِ جایہِ وما محمد إلا رسول قد خلت من قبله الرسل۔ لفظ محمد کوٚر استعمال کائناتٕکۍ رۄبن قرآن مجیدس اندر۔ گوٚو لفظ محمد تہِ اگر أسۍ پرو، اگر تلاوت چھِ أسۍ کرٲنی، أسۍ گژھو توتہِ تہِ ثوابس، رحمتس، مغفرتس امیدوار انشاءاللہ۔ انا محمد، میون مشہوٗر نامِ مبارک چھُ محمد، وأنا أحمد، بیٚیہِ چھُ بیٛاکھ میون مشہوٗر اسمِ گرامی احمد۔ زمینن اندر میون مشہوٗر نامِ مبارک چھُ محمد، آسمانن اندر زانن یِہُنٛد نامِ مبارک کمہِ ناوٕ سۭتۍ؟ احمد صلی اللہ علیہ وسلم۔ وٕچھِو، یِم چھِنہ بہتریٖن زٕ ناو؟ یِم چھِنہ بہتریٖن زٕ ناو؟ یِتھ پٲٹھۍ بیٚیِس حدیثس اندر فرموو، عبدالرحمان چھُ بہتریٖن ناو، عبداللہ چھُ بہتریٖن ناو۔ ییٚلہِ کٲنٛسہِ ٲسِو یہِ ناو کران، پتہٕ مت ٲسۍتَوس عبلہ ونان، پتہٕ مت ٲسۍتَوس رحمانہ ونان۔ یہِ چھُ بہتریٖن ناو بیان کوٚرمُت رسول رحمتن صلی اللہ علیہ وسلم۔ اگر نہٕ وۄنۍ عبداللہ صٲب، عبدالرحمان صٲب توفیق چھُے، کم از کم عبدالرحمان ونُس، کم از کم عبداللہ ونُس، چھِ حض ونُن کِنہٕ کِہیٖنۍ؟ أسۍ حض چھِ یِم ناو تہِ کران، محمد تہِ چھِ أسۍ ناو کران، احمد تہِ چھِ أسۍ ناو کران، چھِ حض کران کِنہٕ کِہیٖنۍ؟ مگر پتہٕ کیٛاہ چھِ ژٕ بہٕ پُکاران آلو کران؟ آلو کیٛاہ چھِس پتہٕ کران؟ محمدیا، چھِ حض؟ افسوس۔ پتہٕ کیٛاہ چھِس آلو کران؟ احمدیا۔ نعوذ باللہ، استغفر اللہ۔ أمِس چھِنہٕ پَیی، یہِ نامِ مبارک اوس پسند رب العالمینس محمد۔ ژارنہٕ آمتیو منٛز ژارنہٕ آمُت محمد تہِ، احمد تہِ۔ یہِ آو امہِ موٗجوٗب یہِ ناو کرنہٕ، یِمن برونٛٹھ یِم تہِ ٲسۍ پیغمبر۔ ٲسۍ نا؟ اللہ تعالیٰ سٕنٛدسٕے علمس اندر کۭتیاہ پیغمبر سوٗزِن، تِمن منٛز اوس نہٕ اوٚتتھ تام امہِ ناوُک کانٛہہ تہِ انسان۔ نہ اوس محمد ناوُک، نہ اوس احمد ناوُک۔ یہِ نامِ مبارک کوٚر پانے پسند رب العالمینن۔ کٕہٕنٛدِ خٲطرٕ؟ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ وأنا الماحي يمحو الله بي الكفر۔ فرمووُکھ، میون اسمِ گرامی چھُ بیٛاکھ ماحی۔ ماحی، ماحیُک مطلب گوٚو، اللہ تعالیٰ مٹایہِ کفرس میانے ذریعہٕ۔ کفر گژھِ نیست نابود، کفر گژھِ ملیامیٹ۔ مگر ذریعہ بنایس رب العالمین میون۔ مٹاون وول چھُ رب العالمین، مگر ذریعہ چھُ بناوان کائناتُک رب۔ وقتاً فوقتاً کٲنٛسہِ پیغمبر سُنٛد۔ ٲخرس پٮ۪ٹھ بنووُن کعبس اندر یِم پۄتلہِ ٲسۍ، کعبس اندر یِم مورتی آسہٕ، تِم آیہِ ملیا میٹھ کرنہٕ۔ ییٚلہِ دستِ مبارکس اندر لورِ ہنا رٔٹ رسول کریم صلی اللہ علیہ وسلم، تِمن سارنٕے پۄتلٮ۪ن کوٚرُکھ ملیا میٹھ۔ یِہوٚے گوٚو وَأَنَا الْمَاحِی، میون نام مبارک چھُ ماحی۔ ماحیُک مطلب گوٚو میانے ذریعہ مٹایہِ رب العالمین کفر، کفرس کرِ از تہِ ملیا میٹھ رب العالمین انشاءاللہ۔ سۭتۍ فرمووُکھ رسول کریمس، وَأَنَا الْحَاشِرُ، میون نام مبارک چھُ بیاکھ حاشر، یُحْشَرُ النَّاسُ عَلَىٰ قَدَمِي۔ حاشر کیٛاہ گوٚو؟ حاشرُک معنی گوٚو میدانِ محشرس اندر آسن سٲری پکان مےٚ پتہٕ پتہٕ۔ میدانِ محشرس اندر تُلن مخلوقاتن میٲنسٕے دیٖنس پٮ۪ٹھ۔ میدانِ محشرس اندر کڑِ گۄڈٕ سرِ مبارک قبرِ مبارکہٕ منٛز بٕے یوت۔ اہلِ علم چھِ یِم سٲری معنی لیکھان، مےٚ پتہٕ پتہٕ پکن وٲلۍ۔ مےٚ پتہٕ پتہٕ پکن وٲلۍ، میٲنِس دیٖنس تل، دیٖنہٕ کِس جنڈس تل سمن وٲلۍ۔ یا ونوس، بٕے نیرٕ گۄڈٕ قبرِ مبارکہٕ منٛز۔ ذاتِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ وَأَنَا الْعَاقِبُ، میون بیاکھ نام مبارک چھُ عاقب۔ اکثر چھِ أسۍ سیرت النبی کہِ حوالہٕ بوزان واقعات، یِہٕنٛز عظمت، فضٲیل۔ آز بوزو أسۍ یِہِنٛدۍ نامِ مبارک، یِہِنٛدۍ صفات۔ قرآن مجیدن کیٛاہ کوٚر بیان، حدیث مبارکس اندر کیٛاہ کوٚرُکھ بیان۔ وَأَنَا الْعَاقِبُ، میون نام مبارک چھُ بیاکھ عاقب۔ عاقبُک مفہوم تہٕ مطلب گوٚو، وَالْعَاقِبُ الَّذِي لَيْسَ بَعْدَهُ نَبِيٌّ۔ عاقب چھُ ونان تس پیغمبرس، تس نبیس، ییٚمِس پتہٕ نہٕ کانٛہہ بیٚیہِ کانٛہہ یِنہٕ وول۔ ییٚمِس پتہٕ نہٕ بیٚیہِ کانٛہہ یِنہٕ وول آسہِ، بیٚیہِ کٲنٛسہِ ہُنٛد آسہِ نہٕ انتظار کینٛہہ۔ برونٛٹھمٕے منٛز یی اکھا حضرت عیسیٰ علیہ الصلوۃ والسلام، مگر پنٕنۍ نبوت تھایہِ تاہ کٔرِتھ، بنٛد کٔرِتھ۔ تٔمِس چھُ پتہٕ پتہٕ پکُن حضرت رسول رحمت صلی اللہ علیہ وسلم۔ وَأَنَا الْعَاقِبُ۔ عاقب گوٚو ییٚمِس پتہٕ نہٕ بیٚیہِ کانٛہہ نوٚو نبی یی۔ برونٛٹھمو منٛز یی اکھ، اوے کوٚر مےٚ لفظ استعمال، اوے کوٚر مےٚ لفظ استعمال، نوٚو کانٛہہ نبی چھُنہٕ یِنہٕ وول، نٔیِس کٲنٛسہِ نبی سُنٛد انتظار چھُنہٕ، یُس دعویٰ کرِ اتھ اندر۔ چاہے تِمو اجو زنانو کوٚر، چاہے مردو منٛز کوٚر، چاہے غلام قادیٲنۍ کوٚر، یا بیٚیو بیٚیو کوٚر، اسود عنسی ٲسِن، مسیلمہ کذاب ٲسِن، تِم سٲری چھِ اپزٲرۍ کذاب۔ پٔزیور تہٕ صادق المصدوق پیغمبر چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس ربنٕے کوٚر خطاب خاتم النبیین۔ خاتم، خاتم چھِ ونان عربی پٲٹھۍ مۄہر ترٛاونس، سیل ترٛاونس۔ ییٚلہِ کانٛہہ ڈاکیومنٹ، کانٛہہ کاغذ، اتھ چھِ سٲرٕے کٲم مۄکلاوان، سٲرٕے کاروٲیی سپدان۔ پتہٕ چھُ ٲخرس پٮ۪ٹھ تحصیلدار، پتہٕ چھُ ٲخرس پٮ۪ٹھ مجسٹریٹ، پتہٕ چھُ ٲخرس پٮ۪ٹھ ڈی سی، پتہٕ چھُ ٲخرس پٮ۪ٹھ افسر۔ دپان سٲرٕے کٲم گٔے کمپلیٹ، وۄنۍ ترٲیِو سا اتھ مۄہر، وۄنۍ ترٲیِو سا اتھ سٹیمپ، اتھ ہیٚکہِ نہٕ وۄنۍ قلم أژِتھ، اتھ ہیٚکہِ نہٕ وۄنۍ چھیڑ خٲنی کٔرِتھ، اتھ نہ چھِ وۄنۍ ضروٗرت چھُنراونٕچ، نہ چھس ہُرراونٕچ۔ خاتم النبیین چھِ تا قیام قیامت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ مۄہر کٔرمٕژ پُشتِ پاکس سالگن۔ مۄہر کٔرمٕژ پُشتِ پاکس سالگن۔ لیکھِتھ کیٛاہ اوسُس؟ کان بعدہ من نبی مالگن۔ کان بعدہ من نبی مالگن۔ خاتم النبیین آسنٕچ مۄہر، سرٹیفکیٹ دِژمٕژ کائناتٕکۍ رۄبن۔ مۄہر آمٕژ ترٛاونہٕ دۄن شانَے مبارکن درمیان۔ مےٚ چھُ عرض کوٚرمُت تہِ، صحابی کران بیان، کوتُر ٹھوٗلس برابر اوس۔ کوتُر ٹھوٗل آسنو تۄہہِ وٕچھمُت، کوترِس ٹھوٗلس برابر اوس۔ اتٮ۪ن یہِ سۄمبراونہٕ آمُت، مۄہر ترٲومٕژ۔ صحابی اکھ فرماوان، بہٕ آس اکہِ دۄہ در خدمتِ رسول اللہ۔ صحیح روایتن اندر آمُت، مےٚ ٲس لۄکٕٹ معصوم بچی سۭتۍ، کورِ بچہِ نا اوسُم سۭتۍ۔ بہٕ لوٚگُس عرض کرنہِ، کینٛہہ مسلہٕ مسٲیِل حض چھِم، یِم چھِم جواب دِوان، مگر بیٚیہِ طرفہٕ وٕچھِم یِہوٚے لۄکٕٹ معصوم بچی، یہِ لٔج مۄہرِ نبوتس گِنٛدنہِ رسوٗلِ کریٖمہ صلی اللہ علیہ۔ أمِس ما پتہ یہِ صاحب کُس؟ أمِس ما پتہ بہٕ کس سۭتۍ چھَس گِنٛدان؟ أمِس ما پتہ بہٕ کس چھَس پھشہِ ہنا پھشہِ ہنا دِوان؟ صحابی کران بیان، بہٕ لوٚگُس عرض کرنہِ پننہِ بچی کورِ، کوٗری، کیٛاہ سپدیو؟ کوٗری، کیٛاہ گوٚو؟ کوٗری، ژٕ کیٛاہ چھَکھ کران؟ ژےٚ چھے نا پَیی ژٕ کَس سۭتۍ چھَکھ اَتھٕ لٲگِتھ؟ ژےٚ چھے نا پَیی ژٕ کَس سۭتۍ چھَکھ گِنٛدان؟ یورٕ فرمووُس رسوٗلِ کریٖمہ صلی اللہ علیہ وسلم، ہے یارا، مہ وَنُس، دِس گِنٛدنہٕ، دِس گِنٛدنہٕ۔ مےٚ چھُ رۄبنٕے کوٚرمُت خطاب، وما ارسلناک الا رحمتا للعالمین۔ اکھ گوٚو، یہِ تُہۍ بوزان چھِو آیہِ کریم، آغازس اندر خطبُک عنوان رؤوف الرحیم۔ سُہ رؤوف الرحیم چھُ مومنن ہٕنٛدِ خٲطرے یوت۔ مگر ییٚتٮ۪ن چھُ خطاب کوٚرمُت رب العالمینن یِہنٛدٮ۪ن صفتن اندر، صفٲتی نامن اندر، رحمتا للعالمین۔ تمام عالمینن کُن، انسانیتس کُن، حیواناتن کُن، چرندن، پرندن، درندن، انسانن اندر وۄپر تہِ، انسانن اندر پنٕنۍ تہِ، یِمن کُن سوٗز رب العالمینن رحمتا للعالمین صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، امہِ علاوٕ چھُ میٲنۍ نامہِ مبارک المکفی۔ تمام رسولن پتہٕ یِنہٕ وول۔ بظٲہِر تمام رسولن پتہٕ یِنہٕ وول۔ یِہنٛدِ یِنہٕ سۭتۍ، بعثت سۭتۍ شریعت گوٚو مکمل۔ یِہنٛدِ یِنہٕ سۭتۍ شریعت گوٚو مکمل۔ وۄنۍ نہٕ ضروٗرت تِم رسم نوراوٕنۍ، رواج نوراوٕنۍ۔ وۄنۍ یہِ تِمو تمہِ ساتن فرموو، تمہِ ساتن منٲو تِمو پننہِ پاک تہٕ مُقدس زندگی اندر زٕ عیٖدٕ۔ زٕ عیٖدٕ، عید الفطر تہٕ عید الاضحیٰ، لۄکٕٹ عیٖد تہٕ بکر عیٖد، بٔڑ عیٖد۔ کانٛہہ ماجہِ ہُنٛد گوٚبُر دیٖن ثٲبِت کٔرِتھ، ترٛیٚیِم عیٖد، عیٖد میٖلاد النبی، یہِ کیٛاہ آسہِ پانہٕ منوومُت؟ صحابن اجازت دیُتمُت، تابعیٖنو کیٛاہ آسہِ منوومُت، ولی خدایو کیٛاہ آسہِ منوومُت؟ اجازت دیُت نہٕ کُنہِ تہِ جایہِ رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ حالانکہ مےٚ چھُ عرض کوٚرمُت تہِ، 12 ربیع الاول چھُ متفق علماء یتھ کتھِ پٮ۪ٹھ، اہن سا، 12 ربیع الاول چھُ سُہ دۄہ، ییٚمہِ دۄہ یِم ییٚمہِ دُنیا درٛایہِ۔ اگرچہِ دُنیا منٛز یِنس پٮ۪ٹھ چھُ اختلاف، أڑۍ دپان 8، أڑۍ دپان 9، أڑۍ دپان 12، أڑۍ دپان 11، اہل تشیع 17، مختلف مکاتب فکرہ چھِ ونان مختلف ڈیٹن پٮ۪ٹھ 9، 10، 11 یا 12 تہِ أڑۍ، یا 8 یا 17۔ مگر یتھ کتھِ پٮ۪ٹھ چھِ سٲری متفق، اہن سا، 12 ربیع الاول نیوٗ دُنیا منٛز تشریف رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ اتھ پٮ۪ٹھ ایمان، تیٚلہِ شوٗبیا زوٗل کرُن، تیٚلہِ شوٗبیا بانگڑا کرُن، تیٚلہِ شوٗبیا کیک ژٹُن؟ عیساین تہٕ مُسلمانن کیٛاہ روٗز فرق؟ کرسچنن تہٕ مُسلمانن کیٛاہ روٗز فرق؟ تِمو تہِ واتنوو حضرت عیسیٰ روح اللہ علیہ الصلوۃ والسلام تتھ درجس پٮ۪ٹھ۔ تِمو تہِ بنوو سُہ خدایہِ سُنٛد نیٚچوٗ۔ تِمو تہِ تٔمِس دیُت سُہ درجہٕ، یتھ درجس لایق اوس نہٕ سُہ۔ اور منٛدچھان چھُ تمہِ ساتہٕ انسان، ییٚلہِ بالغ کورِ چھِ نیران اتھ عیٖدِ میٖلاد کِس ناوس پٮ۪ٹھ جلسہٕ جلوٗسس پٮ۪ٹھ بانگڑا کرٕنۍ۔ تۄہہِ آسہِ سوشل میڈیاہس پٮ۪ٹھ وٕچھمُت، وۄنۍ چھُ بالغ کورِ نیران وۄڈننے، عُریانے، سیٖنہٕ ہاوان، اظہار کران، اسہِ چھُ محبت رسول کریٖمس۔ یہِ چھُنہٕ محبت واتان۔ اگر تُہۍ دلیل ژھانٛڈِو، امام ابو حنیفہ رحمت اللہ علیہ نِش، امام شافعیس نِش، یِم ساسہٕ بٔدۍ امام سوٗزۍ رب العالمینن، تِمن سارنٕے نِش تہِ تُہۍ دلیل ژھٲنٛڈِو، کُنہِ جایہِ میلہِ نہٕ دلیل۔ اتھ ربیع الاول کِس موقعس پٮ۪ٹھ غٲر چھِو یی یژھان، وۄپر چھِو یی یژھان، اغیار چھِ یی یژھان، مشرک چھِ یی یژھان، کٲفر چھِ یی یژھان، یِم گژھن اُکنُے جلسہٕ جلوٗسن کُن لگٕنۍ، میٖلاد کِس جلوٗسس کُن لگٕنۍ، بانگڑا کرنہِ، لڈو بٲگراونہِ، جشن مناونہِ۔ تِمن چھِ أتھۍ منٛز کٲم سپدان۔ اصل اسلام دِنو نہٕ تِم پرنہٕ کینٛہہ، اصل اسلام دِنو نہٕ تِم بوزنہٕ کینٛہہ۔ اصل اسلام چھُ سُے یُس پیش کوٚر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، نبی التوبہ۔ بیاکھ نام مبارک، نبی التوبہ، ساروی کھۄتہٕ اللہ تعالیٰ ہس عبادت کرن وٲلۍ، توبہٕ کرن وٲلۍ۔ پانے فرموو، بہٕ چھُس 60 کھۄتہٕ زیادٕ کران توبہٕ اللہ تعالیٰ سٕنٛدِس دربارس۔ اسہِ چھُ نیران اکہِ لٹہِ تہِ أسۍ ونہو استغفر اللہ۔ اسہِ لیکھٕ تہِ ژلان نیٖرِتھ، ناو رٮ۪س تہِ کڑان، بدرت تہِ ونان، غلطی سہو خطا گژھان، مگر اکہِ لٹہِ تہِ چھُنہٕ اسہِ نیران استغفر اللہ۔ فرمووُکھ، میانیو اُمتیو، بہٕ چھُسو 60 کھۄتہٕ زیادٕ لٹہِ توبہٕ کران اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ نبی التوبہ گوٚو ساروی کھۄتہٕ توبہٕ، رجوع، عبادت، منٛگہٕ منٛگ، زارٕ پارٕ کرن وول صاحب محمد رسول اللہ۔ بوٗزمُت چھُ، پایہِ مبارکن اوس نا ورم کھسان عبادت کٔرِتھ؟ اوس حض کھسان کِنہٕ کِہیٖنۍ؟ پانس درویش صٲب، پیٖر صٲب، مولوی صٲب ونن وول، أمِس کتہِ گٔے چھُٹی؟ ییٚلہِ نہٕ چھُٹی گٔے رسول کریم صلی اللہ، ییٚلہِ نہٕ معاف تہِ مۄنگ، پایہِ مبارکن اوس ورم کھسان، عبادت کٔرۍ کٔرۍ، منٛگہٕ منٛگ، زارٕ پار کران، نبی الرحمہ، رحمت وول نبی، رحمت وول نبی۔ تٔمِس اوٗنٹنہِ ہُنٛد چھُو بوٗزمُت؟ تٔمِس اوٗنٹہٕ سُنٛد چھُو بوٗزمُت؟ ییٚلہِ صحابی ٲسۍ دَپان، اوٗنٹ حض چھُ پاگل گوٚمُت۔ ابو داؤدٕچ روایت، صحیح روایت، اوٗنٹ حض چھُ پاگل گوٚمُت۔ یورٕ ییٚلہِ درٛایہِ أمِس اوٗنٹس نزدیٖک، اوٗنٹ چھُ ونان، گوشے مبارکن نزدیک کیا تھا؟ صحابہٕ چھِ نظرِ، اما یہِ کیٛاہ ونان؟ فرمووُکھ، اوٗنٹہٕ سُنٛد مٲلِک کتہِ؟ بہٕ حض چھُس یا رسول اللہ۔ ہے، ییٚمِس اوٗنٹس چھُکھ زیادٕ کٲم ہٮ۪وان، کھٮ۪ن چھِس نہٕ برابر دِوان۔ أمۍ اوٗنٹن کٔرٕے مےٚ شکایت، أمۍ ووٚنُے مےٚ گوشے مبارکن نزدیٖک، ہتہٕ حض یہِ صاحبِ مٲلِک، یہِ حض چھُم کٲم ہٮ۪وان، دۄہس راتس دالہٕ والان، مگر کھٮ۪ن چھُم نہٕ برابر دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی الرحمہ، انسانٕے یوت نہٕ، جانورن کُن تہِ، جانورن کُن تہِ، حیوانات، چرندٕ پرندٕ، یہِ مےٚ عرض کوٚر تہِ، نبی الرحمہ۔ یہِ روایت چھِ صحیح مسلم کتاب الفضائل کہِ حوالہٕ۔ بیٚین جاین اندر آمُت، تہِ چھُ تۄہہِ بوٗزمُت پانہٕ تہِ علماء کرامن نِش تہِ۔ بیٛاکھ خطاب احادیثن اندر، صادق المصدوق۔ صادق المصدوق پیغمبر، یعنی پٔزیارٮ۪ن ہُنٛد سردار، پٔزیارٮ۪ن ہُنٛد سردار۔ یہِ پیوٚو نہٕ یِمن پانے اظہار کرُن کینٛہہ، یہِ دوٚپ وۄپروٕے۔ یِم وۄپر ٲسۍ، دُشمن ٲسۍ، شدیٖد دُشمن ٲسۍ، اسلامٕکۍ دُشمن ٲسۍ، تِمنٕے پیوٚو اقرار کرُن، اہن سا پٔزیور، پٔزیارٮ۪ن ہُنٛد سردار چھُ سید المرسلین صلی اللہ علیہ وسلم۔ از کۭتیاہ دھوکہٕ لگان معاشرس منٛز، کوتاہ دھوکہٕ لگان۔ گۄڈٕ کیٛاہ ونہٕ بہٕ، گۄڈٕ چھُ مولویو سۭتۍ تہِ دھوکہٕ لگان۔ از بہن تام کرنووُس بہٕ تیوٗت ژھٹہٕ ژھٹ، أکِس اوس أکِس جایہِ واتُن، بیٚیِس اوس بیٚیِس جایہِ واتُن۔ ترٛیٚیو مولوی صٲبو کوٚر وعدٕ، ترٛٮ۪ن مسجدن منٛز چھُ واتُن، ترٛٮ۪نوَے مسجد گٔے خطیٖبو نِش بیکار۔ تتھ چھُ بُنیٲدی وجہ یِہوٚے، أکِس تہِ کران فون، بیٚیِس تہِ کران فون، بیٚیِس تہِ کران فون۔ اکھ ونان بہٕ چھُس کھنہٕ بل، بیٛاکھ ونان بہٕ چھُس کۄلگوم، بیٛاکھ ونان بہٕ چھُس کتہِ تام، ترٛٮ۪نوَے نہٕ کُنے۔ مےٚ دوٚپ کتہِ چھُو؟ اکھ ونان بہٕ چھُس وۄنۍ نیران۔ مےٚ دوٚپُس وۄنۍ نیرکھا تپالہِ، وۄنۍ کوٚت واتکھ ژوڈٕر علاقس منٛز؟ اہن حض، کُجا کھنہٕ بل، کُجا ژوڈٕر علاقہٕ۔ یہِ پوٚز مۄکلوس، مےٚ گژھِ معاف کرُن۔ اتھ منٛز چھِ أسۍ، اس حمام میں ہم سب ننگے ہیں، الا ماشاء اللہ۔ ییٚمِس وۄنۍ توفیق دی رب العالمین یتھ پُر فتن تہٕ پُر آشوب دورس اندر بچنُک۔ مےٚ چھِ اتھ سۭتۍ سخ رِش، زبردست رِش چھِ مےٚ روٗزمٕژ پننٮ۪ن 50 ؤرین ہٕنٛدِ تبلیغی فیلڈس اندر۔ بہٕ چھُس ونان، اگر کٲنٛسہِ اعتراض آسہِ کرُن، اگر کٲنٛسہِ ونُن آسہِ، نہ حض بہٕ ہٮ۪کہٕ نہٕ وٲتِتھ، صافٕے ونُن۔ نہ حض بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ، نہ حض بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ، نہ حض بہٕ ہٮ۪کَے نہٕ سمکھِتھ۔ اکھ گوٚو جیٚنوِن آسہِ کانٛہہ، اہن حض، بٮ۪مار گژھِ کانٛہہ، باقٕے چیٖز چھِ آسان، تَتھ تہِ کَرٕ نہٕ بہٕ اِنکار کینٛہہ، مگر زٲنِتھ مٲنِتھ بیٛاکھ آسان، اُمید آسان، پیاران آسان، مگر تٔمِس لگہِ دھوکہٕ، اکھ گوٚو عام اِنسان سٕنٛدِ طرفہٕ۔ وۄنۍ ییٚلہِ خطیٖب سٕنٛدِ سۭتۍ تہِ لگہِ دھوکہٕ تہٕ تیٚلہِ چھُ خۄدٲے حٲفظ۔ نہ صادق المصدوق پیغمبر، تٔمِس صحابی سُنٛد چھُ بوٗزمُت، تٔمِس صحابی سُنٛد چھُ بوٗزمُت، ییٚمۍ دوٚپ، بہٕ یِمہٕ یورٕ۔ تٔمِس دۄہ لوٚگا، زٕ دۄہ لوٚگا، گنٹہٕ 4، 8 لٔگیا، أتھی چھِ پیاران أمِس رسوٗلِ کائنات۔ ہُمِس مٔشِتھ گوٚوا، کیٛاہ گوٚوا، کامہِ سۭتۍ لوٚگا، سُہ ییٚلہِ اورٕ واپس آو، أتھی وٕچھِن تشریٖف تھٲوِتھ محمد رسول اللہ۔ تُہۍ چھِو حض ییٚتھی پیاران؟ فرموس، ژےٚ ووٚنتھم نا، ان العہد کان مسئولا، وعدس پٮ۪ٹھ یی نا باز پرسش کرنہٕ۔ یُس وعدٕ ژےٚ مےٚ کوٚرمُت چھُ، اتھ پٮ۪ٹھ یی نا باز خاص، اتھ پٮ۪ٹھ آسہِ نا پرٛژھٕ گٲر۔ رۄبہٕ سٕنٛدِس دربارس اندر یہِ ما چھُے ژےٚ لایٹلی نیومُت؟ آز فونس پٮ۪ٹھ اسہِ کۭژاہ وعدٕ خلٲفی گژھان، آز فونس پٮ۪ٹھ اسہِ کوتاہ اپُز گژھان۔ یہِ آسان وُنہِ ٹول پلازاہسٕے نِش، اورٕ چھُس فون یِوان، "ژٕ کوٚت ووتُکھ؟" دَپان، "بہٕ ووتُس پانٛژھ چھُ۔" یِم سوارِ باقٕے آسان، دَپان، "یہِ چھا مُسلمان کِنہٕ یہِ کیٛاہ بَلاے چھُ؟ یہِ کوتاہ اَپُز وَنان، یہِ کوتاہ ٹَر وَنان؟" یِمو فونو، یِمو تہِ کوتاہ اَپُز نوٚورو، اَمہِ سۭتۍ تہِ کوتاہ وۄنۍ اَپُز وَنُن باسان أکِس کلمہٕ پَرن وٲلِس آسان۔ دھوکہٕ لگان ژےٚ۔ نہ صادق المصدوق، امانت دار، امین پیغمبر۔ بیاکھ خطاب رب العالمینن تھوومُت، امین، امانت دار، امانت دار۔ قرآن مجیدس اندر کوٚر پانٛژن پیغمبرن ہُنٛد تذکرٕ۔ کٔژن پیغمبرن ہُنٛد؟ پانٛژن۔ نوح، ہود، صالح، لوط، شعیب علیہ الصلوۃ والسلام۔ پانٛژن پیغمبرن پیوٚو ونُن پننِس قومس، پننٮ۪ن اُمتین، ہے، أسۍ چھِو امانت دار، أسۍ چھِو دیانت دار، أسۍ یہِ ونو، تتھ پٮ۪ٹھ کٔرۍتو پژھ، تتھ پٮ۪ٹھ کٔرۍتو عمل۔ أسۍ چھِو دیانت دار، امانت دار، ربن منتخب کٔرمٕتۍ۔ حالانکہ ٲسۍ، اتھ منٛز چھُ شک، شکٕچ گُنجٲیش، نعوذ باللہ۔ ٲسۍ یقیناً پوٚز برحق، مگر یِمن پیوٚو یورے ونُن۔ یِمن پانٛژن پیغمبرن ییٚلہِ تُہۍ قرآن مجیدُک مطالعہ کٔرِو، یِمن پیوٚو یورے ونُن، أسۍ چھِو امانت دار، أسۍ چھِو دیانت دار۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تمہِ ساتن ٲسۍ مکی مشرکین، تِم ٲسۍ پنُن امانت، تِم ٲسۍ پنُن نقل، تِم ٲسۍ پنُن جنس، تِمن یہِ کینٛژھا آسہِ ہا، تِم ٲسۍ حوالہٕ تھاوان کٔرِتھ امانت دار پیغمبر محمد رسول اللہ۔ دپان ٲسۍ، اتٮ۪ن چھُ یہِ چیٖز، سۄن، رۄپھ، نقد، باقٕے چیٖز، یہِ چھُ اتٮ۪ن محفوٗظ۔ اتھ چھُنہٕ اتٮ۪ن کٲنٛسہِ ڈاکوٗ سُنٛد، کٲنٛسہِ ژوٗرٕ سُنٛد خطرٕ۔ تِم ٲسۍ زانان اختلاف آسنہٕ باوجوٗد شدیٖد نفرت ٲسۍ کران، مگر اتٮ۪ن اوس نہٕ تِمن اختلاف، اتٮ۪ن ٲس نہٕ تِمن نفرت، اتٮ۪ن ٲسۍ تِم سٲری اتھ کتھِ پٮ۪ٹھ متفق۔ کتھ کتھِ پٮ۪ٹھ ٲسۍ متفق؟ امانت دار پیغمبر چھُ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ حلیم، حلیم گوٚو بُرُدبار۔ بُرُدبار گوٚو، اگر کۭتیاہ تِم عرب وۄپر گامہٕ کِنۍ وٲلۍ گُستٲخی کرہن، تیزر کرہن، تیز کلٲمی کرہن، مگر یورٕ ٲسۍ تِمن نرمی سۭتۍ جواب دِوان رسول اللہ۔ اور نتیجہٕ اوس واتان، تِم ٲسۍ گِرویٖدٕ بنان، فدٲیی بنان، اسلام قبول کرن وٲلۍ بنان۔ حلیم، حلیم گوٚو بُرُدبار۔ یہِ معموٗلی مسلن پٮ۪ٹھ وۄٹہٕ تُلُن، معموٗلی مسلن پٮ۪ٹھ لیکھ ژارٕنۍ، معموٗلی مسلن پٮ۪ٹھ تیزر کرُن، معموٗلی مسلن پٮ۪ٹھ، چاہے خاندار ٲسۍتن، گرٕ واجِنۍ ٲسۍتن، نیٚچوٗ ٲسۍتن، کوٗر ٲسۍتن، نۄش ٲسۍتن، ہمساے ٲسۍتن، معموٗلی مسلن پٮ۪ٹھ بات کا بتنڈا بناوُن۔ نہ، مسلمان کلمہٕ پرن وول، یہِ گژھِ بُرُدبار آسُن۔ یتھ أسۍ ونو، أمِس گژھِ اۄبر گۄبر آسُن، أمِس گژھِ گۄبر آسُن۔ یہِ گژھِ ہاوُن، نسا بہٕ چھُس پٔزۍ پٲٹھۍ اُمتی رسول کریم۔ شافع، سفٲرِش کرن وٲلۍ۔ اکھ خطاب چھُ یِمن شافع۔ شافع گوٚو سفٲرِش کرن وول۔ یہِ مےٚ اورٕ عرض کوٚر تہِ، ساروی پیغمبرو منٛگۍ دعا، مگر أمۍ موٚنگ نہٕ۔ یِمو تھوو میدانِ محشر خٲطرٕ۔ کیازِ؟ پننٮ۪ن گۄناہ گار اُمتین ہٕنٛدِ خٲطرٕ چھم سفٲرِش کرٕنۍ، چھم شفاعت کرُن، مُشفع، ییٚمۍ سُنٛد شفاعت ییہِ قبوٗل کرنہٕ۔ ییٚمۍ سُنٛد شفاعت ییہِ قبوٗل کرنہٕ۔ سٲری پیغمبر کرن انکار، سٲری پیغمبرن ونن لست لہا، أسۍ ہٮ۪کو نہٕ کٔرِتھ، أسۍ ہٮ۪کو نہٕ کٔرِتھ۔ مگر اکوے ذات تھوو، اکوے نامہِ مبارک سور امہِ خٲطرٕ کائناتٕکۍ رۄبن، یِہُنٛد شفاعت ییہِ قبوٗل کرنہٕ، سُہ گوٚو ذاتِ مبارک رسول رحمان صلی اللہ علیہ وسلم۔ کۭتیاہ صفت، کۭتیاہ نامہِ مبارک کرو بیان۔ مےٚ کوٚر گۄڈَے عرض، علامہ ابن القیم رحمۃ اللہ علیہ فرماوان، یِہِنٛدۍ صفت، یِہِنٛدۍ نامہِ مبارک، یِہُنٛد اسمِ گرامی، یِہُنٛد نامِ نامی، یِم چھِ 200 کھۄتہٕ زیادٕ یِوان۔ یِم چھِ 200 کھۄتہٕ زیادٕ یِوان۔ حامل لواء الحمد۔ فرمووُکھ، میون بیاکھ صفت چھُ لواء الحمد۔ لواء الحمد گوٚو بٕے یوت آسہٕ قیامت کہِ دۄہ، محشر کہِ دۄہ، ییٚمہِ دۄہ میٲنِس دستِ مبارکس اندر آسہِ حمدُک جنڈٕ۔ بٕے یوت آسہٕ ییٚمہِ سٕنٛدِس دستِ مبارکس اندر آسہِ حمدُک جنڈٕ۔ اوے چھِ بہٕ ونان، تُہۍ تہِ گژھِو ونٕنۍ، علمدار چھُ ییٚتہِ صرف محمد رسول اللہ۔ ییٚتہِ چھِ گرٕ پتہٕ گرٕ وۄنۍ درٛامٕتۍ، اکھ تہِ ونان، بیٛاکھ تہِ ونان، فلٲنۍ چھُ علمدار، فستٲنۍ چھُ علمدار، علمدار کالونی، علمدار سکوٗل، علمدار کیٛاہ تام۔ فرمووُکھ، میونُے یوت دستِ مبارک، میٲنی یوت ذات۔ آسن تِم یِمن رب العالمینن آسہِ شرف بخشمُت، میٲنِسٕے دستِ مبارکس اندر آسہِ حمدُک جنڈٕ قیامت کہِ دۄہ۔ یتھ مولوی صٲبن ووٚن، دوٚپُن، روزِ محشر ییٚلہِ تُلن حمدٕچ لوا، روزِ محشر ییٚلہِ تُلن حمدٕچ لوا، پتہٕ پکنکھ سر بسر بٔڑۍ انبیاء۔ مولوی انور صٲبن رحمت اللہ علیہ تہِ ووٚن نہٕ یہِ پنُن کلام کینٛہہ۔ دراصل کوٚرُن حدیث مبارکس شرح، یتھ حدیث مبارکس اندر بیان کوٚر رسول رحمتن، وبیدی لواء الحمد، میٲنِسٕے دستِ مبارکس اندر آسہِ پگاہ قیامت کہِ دۄہ حمدُک جنڈٕ، ولا فخر۔ بہٕ چھُس نہٕ اتھ پٮ۪ٹھ گُمنڈ کران، تکبر کران کینٛہہ۔ یہِ فضیلت، یہِ بزرگی مےٚ دِنہٕ وول کُس؟ کائناتُک رب۔ سۭتۍ ووٚنُن عالمُک بے شک محمد بوٚڑ امام۔ سُے چھُ مذہب دارِ آمُت لا کلام۔ وۄنۍ یور یِنہٕ والہِ میلادُک پیغام، یعنی تِہنٛدِ تولد سپدنُک پیغام۔ ربیع الاول چھِوا یژھان حق ادٲیی کرو؟ ربیع الاولُک پیغام چھِوا یژھان بوزُن؟ یُس تِمن کرِ سنتن ہٕنٛز پیروی، یُس تِمن کرِ سنتن ہٕنٛز پیروی، پانہٕ ہٮ۪ن تس سۭتۍ در روزِ جزا۔ سنتن ہٕنٛز پیروی کرٕنۍ، سنت اپناوٕنۍ، عملاوٕنۍ، اپناوٕنۍ۔ اکھ اکھ سنت مبارک۔ أکۍ صحابین وُچھ اکہِ لٹہِ محمد رسول اللہ، اکے لٹہِ۔ پتہٕ آوُس نہٕ موقعہٕ زندگی منٛز وُچھنس کینٛہہ۔ مگر کتھ حالتس منٛز وُچھُن؟ بۄٹنو بدلہٕ ٲسۍ کٔنٛڈۍ لٲگِتھ جامے مبارکس رسول رحمتس۔ بۄٹٕنۍ لاگٕنۍ تہِ جٲیز۔ دٔپِو، بۄٹٕنۍ لاگٕنۍ کیٛاہ چھِنہٕ جٲیز؟ تَمہِ ساتہٕ اوس غُربتُک زمانہٕ، بۄٹنو بدلہٕ کیٛاہ ٲسۍ لٲگِتھ؟ کٔنٛڈۍ۔ أمۍ لٲگی نہٕ زانٛہہ بۄٹٕنۍ۔ ہے، ژٕ کیٛازِ نہٕ بۄٹٕنۍ لاگان؟ مےٚ وُچھ نا جامے مبارکس اندر لٲگِتھ بۄٹنو بدلہٕ کٔنٛڈۍ۔ زندگی ہٕنٛدِس ٲخری دمس تام لٲگۍ أمۍ پننِس جامس کٔنٛڈی یوت۔ ژےٚ ووتُے وُنٛگُر بوزان ریش تھاوتا، سنتُے یوت نہ کینٛہہ، یا چھُ تمام انبیاء کرامن ہُنٛد تاریخی سنت۔ اتھ پٮ۪ٹھ چھُ حکم۔ اکھ گوٚو وۄنۍ کاسن وول چھُ گژھان حرام کامہِ ہُنٛد مرتکب۔ یہِ بوٗزِو وارٕ۔ اکھ چھُ یہِ گژھٲنی حرام کامہِ ہُنٛد مرتکب۔ گونٛژھ کاسنس متعلق چھُ آمُت، کرٛپنس متعلق آمُت۔ اکھ چھُنہٕ یہِ سنت اپناوان، عملاوان کینٛہہ، اتھ مقابل چھُ یہِ ڈبل گۄناہ کران۔ یعنی یہِ ریش تھاوُن وٲجِب، یہِ ریش تھاوُن، اتھ پٮ۪ٹھ اہلِ علمو سٮ۪ٹھاہ تاکید کوٚرمُت، مگر اتھ مقابل چھُ یہِ گونٛژھ تھاوان۔ بلکہِ چھِ اکھ روایت، تمہِ کِس سندس پٮ۪ٹھ چھَنہٕ مےٚ تیٖژ نظر کینٛہہ، مگر گٔے مےٚ نظرِ تل، یُس گونٛژھ تھاوِ، غٲرن ہٕنٛز مشابت کرِ، فرمووُکھ، "فلیس منا"، سُہ چھُنہٕ میون، سُہ چھُنہٕ میانیو منٛز۔ مسلمان کلمہٕ پرن وول، أمِس گژھِ چال ڈال، وۄتھُن بِہُن، لباس آسُن تٔتھۍ طریٖقس پٮ۪ٹھ، یُس طریٖقہٕ امہِ خٲطرٕ بیان کوٚرُس حضرت رسول رحمتان صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ساقی کوثر، یہِ چھُ اکھ خطاب، یہِ چھُ اکھ صفت۔ ساقی کوثر، پننٮ۪ن اُمتین حوض کوثرٕچ تریش بٲگراون وول۔ رۄبا، آسہِ نا یہِ ساتہِ اجابت، اسہِ چاناوکھ حوض کوثرٕچ تریش، اسہِ چاناوکھ نہرِ کوثرٕچ تریش، اسہِ کرکھ تِہنٛدِ دستہِ مبارکہٕ حوض کوثرٕچ تریش عطا۔ ساقی کوثر، حوض کوثرٕچ تریش چاناون وٲلۍ، پننہِ دستہِ مبارکہٕ ذاتِ مبارک محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ممبر شریفس پٮ۪ٹھ آسان بٲگراوان، صدیق اکبر آسہِ گِلاس پِلناوان، ہُم آسان بران، ہُم آسان پِلناوان۔ ییٚمِس صدیق اکبر رضی اللہ تعالیٰ عنہس خلاف حسد بغض آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھَنہٕ یہِ حوض کوثرٕچ تریش۔ یُس دُنیاہسٕے منٛز آسہِ بدرد ژاران، لٮ۪کہٕ ژاران، بغض تھاوان، تٔمِس سٕنٛدِ خٲطرٕ چھَنہٕ یہِ حوض کوثرٕچ تریش کینٛہہ۔ تٔمِس یی وننہٕ، "سحقاً، سحقاً لمن غیر بعدی۔" بٲگراوان آسان، تریش آسان چٮ۪وان۔ فرمووُکھ، یُس یہِ حوض کوثرٕچ تریش چیٚیہِ، جنتس تام اژنس لگٮ۪س نہٕ پتہٕ تریش، بالکل ہرگز لگٮ۪س نہٕ۔ پتہٕ چھُ تتہِ نہرِ کوثر جنتس اندر، سُہ گوٚو الگ۔ پتہٕ حوض کوثر گوٚو اکھ، نہرِ کوثر گوٚو بیٛاکھ۔ مگر جمٲژو جمٲژو، ٹولیو ٹولیو ییٚلہِ پکان آسن، پردٕ گژھِ حٲیِل، پردٕ گژھِ حٲیِل۔ اے میانہِ رۄبہٕ، یِمے میٲنۍ اُمتی، یِمے میٲنۍ اُمتی، رُکاوٹ کیازِ آیہِ تراونہٕ؟ یِمنے تریش چھِ دِنۍ، تریش چھِ لٔجمٕژ، یِمے ییٚمہِ گٹہٕ کارٕ نِش بچاوو۔ إنك لا تدري ما أحدثوا بعدك۔ اے میانہِ محبوب، تۄہہِ نہ حظ پتہ۔ اے میانہِ ٹاٹھہِ، اے میانہِ حبیب اللہ۔ بیٛاکھ خطاب، حبیب اللہ۔ ساروی کھۄتہٕ ٹوٹھ، پسندیدٕ، ٹاٹھیو منٛز ٹوٹھ، ساروی کھۄتہٕ محبوب ترین شخصیت رسول کائنات۔ تۄہہِ نہ حض پتہٕے، تۄہہِ نہ حض معلومٕے۔ یہِ کُس ونٮ۪س؟ رۄب۔ تۄہہِ نہ حض چھُنہٕ معلوم۔ سُہ چھُ دپان چرسہٕ مٔتِس، ییٚمِس نہٕ غسلٕچ پتہ، وضوٕچ پتہ، نمازِ ہٕنٛز پتہ، احکام مسٲیلن ہٕنٛز پتہ، مسجدِ ہٕنٛز پتہ، یُس نہٕ نماز زانہِ پرُن، دپان چھُکھ أمِس چھِ سٲرٕے پتہ، یہِ چھُ پگہٕچ خبر، کٲلۍ کٮ۪تھٕچ خبر ونان، تر اپُز بہتان۔ رۄب فرمایہِ تمہِ ساتہٕ، "انک لا تدری ما احدثوا بعدک"، تۄہہِ نہ حض معلومٕے، تۄہہِ نہ حض خبرٕے یِمو کیٛاہ کوٚر تُہنٛدِ پتہٕ تُہنٛدِس دیٖنس یا رسول اللہ۔ رسم نوٚورٲیِتھ، رٮ۪واج نوٚورٲیِتھ، ساروی کھۄتہٕ بوٚڑ چیٖز بدعات نوٚورٲیِتھ۔ تہِ کوٚرُکھ ییٚمیُک نہٕ تۄہہِ حُکُم اوسوٕ کوٚرمُت کینٛہہ۔ تِم عملہٕ کرِ، یِم عملہٕ یِم کران ٲسۍ دیٖن زٲنِتھ۔ امہِ پتہٕ ییٚلہِ بوزن، "سحقاً سحقاً لمن غیر بعدی"، دوٗر گٔژھِو، میانہِ دربار منٛز دوٗر گٔژھِو۔ تُہۍ گٔژھِوا تِم، تُہۍ گٔیوا تِم، یِمو میٲنِس دیٖنس ملاوٹ کٔر، یِمو میٲنِس دیٖنس اندر تِم کامہِ کرِ، تِم عملہٕ کرِ، یِمن نہٕ اجازت دیُتمُت حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ رۄب دِیِن اَسہِ تَمہِ نِش نجات۔ رۄبا، اَسہِ کرنٲوزِ تی یَتھ ژٕ رٲضی آسکھ۔ رۄبا، تَمہِ نِش بچٲوزِ یَتھ ژٕ بیزار چھُکھ۔ رۄبا، یَتھ مجلِس منٛز ییٚمِس یہِ جٲیِز حاجت آسٮ۪س، رۄب العالمیٖنا، أزۍ کر تس روا۔ رۄبا، وُنۍ کر تس روا۔ رۄبا، ییٚتہِ نیرنہٕ برونٛٹھ کر تکھ روا۔ رۄبا، سانٮ۪ن گۄنہن کر تہٕ مغفرت، سانٮ۪ن عیبن کر تہٕ ستر۔ رۄبا، سٲنۍ پریشٲنی کاس۔ رۄب العالمیٖنا، واریاہو سوالہِ دعاوُک درخواست کوٚرمُت، مےٚ گۄناہ گارس ووٚنمُت۔ اتھ اندر چھِ ماجہِ، اتھ اندر چھِ ہمشیر، اتھ اندر چھِ بٲے، اتھ اندر چھِ پننِس گرس اندر تہِ۔ رۄب العالمیٖنا، سارنٕے بیمارن بخش شفا، سارنٕے ہٕنٛدۍ جٲیِز حاجت کر روا۔ رۄب العالمیٖنا، مسلمان کرُکھ کامیاب، آر پار مسلمان تھاوُکھ در امن امان۔ رۄب العالمیٖنا، کفر کرُن نیست نابود۔ رۄب العالمیٖنا، اسلام کہِ شر نِش نجات۔ رۄبا، اسلامُک سٹیج تھاو محفوظ۔ علماء ربانین کر رٲچھ۔ رۄب العالمیٖنا، کورِ مالٮ۪ن کر پردٕ پوشی۔ رۄبا، کورِ مالٮ۪ن کر یٲری، گوٚبرٕ مالٮ۪ن تہِ کر یٲری۔ رۄب العالمیٖنا، یہِ مۄنگ، رۄب العالمیٖنا، تہِ کر تہٕ قبوٗل۔ رۄبا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت، سانٮ۪ن عزیز و اقاربن کر مغفرت، تازٕ امواتن کر مغفرت۔ رۄب العالمیٖنا، جہنم کہِ عذابہٕ نِش نجات، جہنم کہِ عذابہٕ نِش نجات، محشر چہِ رسوٲیی نِش نجات، قبرِ ہٕنٛدِ وحشت تہٕ تنہٲیی نِش نجات، قبرِ ہٕنٛدِ عذابہٕ نِش نجات، قبرِ ہٕنٛدِ عذابہٕ نِش نجات۔ رۄب العالمیٖنا، بے اولادن سوز تہٕ اولاد، اولادِ صالح کر تکھ عطا، اولادِ نرینہ کر تکھ عطا۔ رۄب العالمیٖنا، یِمن چھِ تِم تھاوُکھ بخیر و عافیت، تِم تھاوُکھ بصحیح سلام۔ سانٮ۪ن اولادن کر تہٕ رٲچھ، سانٮ۪ن اولادن کر تہٕ ہدایت۔ سٲنۍ مٲلۍ ماجہِ یِمن زِندٕ چھِ، تِم تھاوُکھ بصحیح سلامت۔ یِمن ییٚمہِ دُنیا گُزریمٕتۍ، رۄبا، قبر کٔرزٮ۪کھ پُرنوٗر، ؤلزٮ۪کھ پننِس رحمتس اندر۔ رۄب العالمیٖنا، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت۔ رۄبا، ییٚمہِ گامہٕ کٮ۪ن یِمو یہِ مسجد تعمیٖر کٔر، از تام، وُنِس تام، ییٚمہِ پتہٕ کرن، رۄب العالمیٖنا، تِہنٛدِ گرٕ کر آباد، تِہنٛدِ خانہٕ کر آباد۔ یِمو مسجدِ زٔمیٖن دیُت، یِم تعمیٖر چھِ کران، یِم قدمے قلمے سٲری چھِ مدد کران اتھ اندر۔ رۄب العالمیٖنا، یِم پیٹہِ اندر تراوان، یِم ڈایسس پٮ۪ٹھ انان، یِم اکہِ ذٔریعہٕ بیٚیہِ ذٔریعہٕ چھِ مدد کران اللہ تعالیٰ سُنٛد گرٕ بناونس اندر، بیت المال منٛز، یہِ حض یہِ درسگاہ۔ رۄب العالمیٖنا، تِہنٛدِ خانہٕ کر آباد، تِہنٛدِس تجارتس برکت، تِہنٛدِس باغس برکت، تِہنٛدِس مٮ۪وس برکت، تِہنٛدِس فصلس برکت، سٲنِس عیالس برکت، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کر ستر، سٲنۍ پریشٲنی کر دوٗر۔ رۄب العالمیٖنا، اسہِ سارنٕے کٔرزِ پننہِ مغفرتہٕ سۭتۍ مالا مال، رحمتہٕ سۭتۍ مالا مال۔ أسۍ ییٚلہِ ییٚمہِ دُنیا نیرو، سون ٲخری کلام گژھِ آسُن یِہوٚے، لا الہ۔ وآخر۔